اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 28/5/2021۔ کلاس چھُ 8تھ، سبجیکٹ چھُ کٲشُر، ٹاپک چھُ مانسر۔ مانسر سبق پرنہٕ برٛونٛہہ وٕچھو أسۍ اَمِکۍ مُشکِل لفظ تہٕ یِمن مُشکِل لفظن ہٕنٛدۍ معنی ژارو أسۍ تہٕ وٕچھو یِہٕنٛدۍ معنی۔ ژھٮ۪پہٕ ژوٗر۔ ژھٮ۪پہٕ ژوٗر مطلب گوٚو، کُنہِ جایہِ چھِ شُرۍ آسان اکھ أکِس سۭتۍ گِنٛدان۔ اکھ شُر چھُ بیٚہوان ژوٗرِ تہٕ باقٕے شُرۍ چھِ نیران أمِس ژھارنہِ۔ تہٕ ٲخرس چھِ یِم أمِس شُرِس، یُس ژوٗرِ بِہِتھ چھُ آسان، أمِس چھِ یِم لبان۔ پناہ گاہ۔ پناہ گاہ مطلب گٔے چھپن جاے۔ أنٛدۍ پوٚک گوٚو آس پاس، یعنی کہِ اِنسانَس کیٛاہ چھُ أنٛدۍ پٔکۍ آسان؟ سٲلٲنۍ، سٲلَس گژھن وٲلۍ، یِم سٲلَس آسن گٔمٕتۍ، یَتھ أسۍ وَنان چھِ ایکسکرشن۔ مانسر۔ سر آسیو تۄہہِ وٕچھمُت۔ سر گٔے سۄ جاے ییٚتہِ آب آسان چھُ ریزرو۔ مثال کے طور پر سٲنِس راجوارس چھِ الگ الگ سر۔ أسۍ چھِ وٕچھان وۄڈرِ بالاہس منٛز چھِ زٕ سر، کھار سر تہٕ بۄچھ ٹٲرن سر۔ یِتھے پٲٹھۍ چھُ شیڈگام اکھ سر، تتھ چھِ ونان کوٗٹن ہُنٛد سر۔ یا بونہٕ چھِ زٕ سر، نگرناگ چھُ اکھ سر۔ سر گٔے سۄ جاے ییٚتہِ آب آسان چھُ ریزرو۔ یِتھے پٲٹھۍ چھُ جوٚمِس منٛز تہِ اکھ سر، یتھ ناو چھُ مانسر۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سر۔ دپان یُس یہِ مانسر چھُ، یہِ چھُ اکھ خوٗبصوٗرت سر، مٲرۍ موٚنٛد سر۔ جوٚمہِ شہرٕ پٮ۪ٹھ چھُ یہِ مشرقس کُن 59 کلومیٹر دوٗر۔ یعنی کہِ ہر کُنہِ جایہِ چھِ آسان ژور سایڈ، مشرق، مغرب، شمال تہٕ جنوب۔ جوٚمہِ پٮ۪ٹھ چھُ یہِ مانسر دوٗر 59 کلومیٹر، مگر یہِ کَمہِ سایڈٕ چھُ یِوان؟ مشرق کہِ طرفہٕ چھُ یِوان یہِ۔ یہِ چھُ تھدٮ۪ن بالن ہٕنٛزِ کۄچھہِ منٛزٕ قۄدرتُک اکھ شاہکار۔ دپان قۄدرتن چھُ یہِ زن بالن ہٕنٛز کھۄنہِ منٛز تھوٚومُت۔ تِتھ کٔنۍ چھُنہٕ کھۄنہِ منٛز تھوٚومُت بالن ہٕنٛز، زن چھُ ماجہِ روٚچھمُت پننِس کھۄنہِ منٛز شُر۔ تِتھ کٔنۍ چھُ یہِ بالن ہٕنٛز کھۄنہِ منٛز یہِ سر۔ أنٛدۍ أنٛدۍ چھِ بال تہٕ منٛزٕ باگ چھُ یہِ سر۔ زیچھر چھُس 2 میٖل۔ دپان اتھ سرس چھُ زیچھر 2 میٖل، یعنی 1 کلومیٹر چھُنہٕ یہِ کینٛہہ۔ تہٕ کھجر اوٚڑ میٖل۔ دپان امہِ سرُک کھجر چھُ اوٚڑ کلومیٹر۔ سنیر یوٚدوَے زیادٕ چھُس نہٕ۔ دپان امیُک سنیر چھُنہٕ زیادٕ کینٛہہ۔ توتہِ چھِ اتھ منٛز بجہِ بجہِ گاڈٕ زن تہِ ژھلہٕ ماران تہٕ اتہِ ژھٮ۪پہِ ژٲرس گِنٛدان آسان۔ دپان اتھ سرس منٛز چھِ بجہِ بجہِ گاڈٕ۔ کتھ سرس منٛز؟ مانسرس منٛز۔ دپان یِم چھِ آسان اتہِ ژھلہٕ ماران، اکھ أکِس سۭتۍ آسان نژان آسان، اکھ أکِس أنٛدۍ أنٛدۍ آسان پھیران تہٕ ژھٮ۪پہِ ژٲرس گِنٛدان آسان۔ دپان یِم چھِ اکھ أکِس سۭتۍ آسان کٲشِر پٲٹھۍ ژوٗر مَژان جٲے گِنٛدان۔ کِس بطخ تہِ چھِ اتھ منٛز گاہے آبہٕ پیٚٹھۍ تہٕ گاہے آبس منٛز دُمُک دِوان نظرِ گژھان۔ دپان کِس بطخ تہِ چھِ اتھ مانسرس منٛز آسان۔ دپان گاہے چھِ یِم آبس منٛز دِوان بۄم، گۄڈٕ چھِ یِم آبہٕ پیٚٹھۍ پکان۔ دپان یُس اتہِ تماشہٕ وٕچھن وول آسان چھُ، دپان یہِ چھُ حٲران گژھان، أمِس چھُ باسان زن تہِ پھوٚٹ یہِ آبس منٛز، منٛزٕ چھِ گژھان کینٛہہ مِنٹے، یہِ چھُ آسان ہیوٚر کھوٚتمُت۔ یہِ چھِ اکھ پُرسکوٗن جاے۔ دپان یہِ چھِ سۄ جاے ییٚتہِ انسانس دِلُک سکوٗن یِوان چھُ تہٕ دِلُک سکوٗن میلان چھُ۔ اتہِ چھِ روزنہٕ خٲطرٕ واریاہ کم لرِ۔ دپان اتہِ چھِ بیہنہٕ جایہِ واریاہ کم۔ وۄنۍ گوٚو سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ۔ یعنی کہِ گورنمنٹن چھِ اتہِ کینٛہہ ریسٹ ہاوُس منٛز تعمیٖر کرنٲومٕتۍ۔ دۄہس چھِ اتہِ سٲلٲنن ہٕنٛز رٔج آسان لٔجمٕژ۔ دپان اتہِ چھِ آسان دۄہس سٲلٲنن ہٕنٛز رٔج لٔجمٕژ۔ دپان أڑۍ یِوان تہٕ أڑۍ نیران۔ تاہم چھِ اکثر سٲلٲنۍ دۄہ ڈلوُنُے اتہِ نیرُن ہٮ۪وان۔ دپان یُتھُے آفتاب ہٮ۪وان چھُ لوسُن، تہٕ سٲلٲنۍ چھِ ہٮ۪وان پننٮ۪ن گرن کُن رُخ کرُن، یعنی کہِ تِم چھِ ہٮ۪وان اتہِ واپس نیرُن۔ سرس أنٛدۍ أنٛدۍ چھِ خۄش یِوٕنۍ سدا بہار کُلۍ تہٕ پوشہٕ چمن۔ دپان اتھ سرس أنٛدۍ أنٛدۍ چھِ سدا بہار کُلۍ۔ سدا بہار مطلب گٔے تِم یِم ؤہرۍ ؤہرِس آسن سبز روزان۔ دپان تِمے کُلۍ چھِ اتھ سرس أنٛدۍ أنٛدۍ۔ دپان تِم چھِ ؤہرۍ ؤہرِس آسان 12 رٮ۪تن روزان سبز۔ تہٕ پوشہٕ چمن تہِ چھِ اتھ سرس أنٛدۍ أنٛدۍ۔ نکھٕ چھِ مِنہِ مَرٮ۪ن ہٕنٛز اکھ پناہ گاہ تہِ۔ دپان اتھ سرس نکھے، یعنی اتھ سرس نزدیٖکھٕے چھِ مِنہِ مَرٮ۪ن ہٕنٛدِ خٲطرٕ اکھ چھپن جاے تہِ آمٕژ بناونہٕ۔ مِنہِ مَرِ گٔے یِم جنگلی جانورن ہٕنٛدِ خٲطرٕ۔ اتھ پناہ گاہس منٛز چھُ مور، دپان اتھ پناہ گاہس منٛز چھُ مور روزان، یعنی کہِ پیٖکاک۔ بیٚیہِ کیٛاہ چھُ روزان؟ تیٖتر۔ بیٚیہِ چھِ اتھ منٛز تیٖتر تہِ۔ تہٕ باقٕے جنگلی جانور تہِ چھِ رچھنہٕ یِوان۔ دپان اتھ پناہ گاہس منٛز چھِ واریاہ جنگلی جانور، یِمن منٛز مور چھِ، تیٖتر چھِ، تہٕ باقٕے جنگلی جانور تہِ چھِ یِوان اتھ پناہ گاہس منٛز رچھنہٕ۔ سٲلٲنۍ چھِ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗر یہِ پناہ گاہ وٕچھنہِ گژھان۔ دپان سٲلٲنۍ ییٚلہِ سرُک نظارٕ کران چھُ، سرُک دیٖدار کران چھُ، دپان تَمہِ پتہٕ چھِ تِم وۄتھان تہٕ گژھان چھُ یہِ پناہ گاہ وٕچھنہِ، ییٚتہِ مور، تیٖتر تہٕ باقٕے جنگلی جانور تہِ چھِ یِم تتہِ وٕچھان۔ سوال نمبر 1۔ مانسر کوتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ سوال نمبر 1، مانسر سر کوتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ سہل سوال۔ سوال نمبر 2، بس مےٚ پوٚر اَکُے سوال۔ پتہٕ کالہِ کیٛاہ اوس اتھ علاقس ناو؟ یہِ پوٚر نہٕ اَسہِ وۄنۍ کینٛہہ، آز پوٚر اَسہِ اَکُے سوال، مانسر کوتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ بس۔